بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. Dear learners of class 7, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ کَرٕنۍ کٲم، آز چھُ اَسہِ پَرُن۔ اوترٕ یُس ویٖڈیو اَسہِ ترٛایو، بَنایو، تَتھ منٛز پوٚر اَسہِ، یعنی یَتھ مُتعلِق، what are the decimal numbers، یعنی ڈیسِمل نمبرز یا ڈیسِمل فرٛیکشن کیٛاہ گٔے۔ تہٕ اَتھ منٛز آسہِ تۄہہِ وٕچھمُت، یُس یہِ ڈیسِمل فرٛیکشن کِتھ پٲٹھۍ چھِ یِوان بَناونہٕ۔ اگر سُہ پلیس ویلیو چارٹ گوٚو، پلیس ویلیو چارٹَس منٛز کِتھ پٲٹھۍ چھُ ارینج یِوان کرنہٕ یہِ۔ تہٕ آز کرو أسۍ کٲم، آز چھُ اَسہِ وٕچھُن، اگر سا ڈیسِمل نمبر زٕ آسن، یِم ڈیسِمل نمبر زٕ کِتھ پٲٹھۍ کرو أسۍ کمپیئر، یِمو منٛز کُس وَنو کہِ کُس چھُ یِمو منٛز لۄکُٹ تہٕ کُس چھُ یِمو منٛز بوٚڑ۔ اگر تُہۍ کٔرِو کٲم، گوٚو تُہۍ کٔڑِو پَنٕنۍ کِتاب، اَتھ پٮ۪ٹھ چھُ ایٚگزرسایز 2.5، اَمیُک یعنی فرسٹ کوسچن چھُ، which is greater, which is greater؟ گوٚو this means that various, these numbers are given, various numbers are given, and among these numbers we have to say, we have to decide which among the two decimal fraction is greater. For example, first part, 0.5 and 0.05. 0.05۔ اگر أسۍ وٕچھو، یعنی جنرلی ییٚلہِ أسۍ پویِنٛٹ ترٛاوان چھِ، گوٚو پویِنٛٹہٕ پَتہٕ یِم تہِ یعنی فرٛیکشن آسن، سوری، گوٚو پویِنٛٹہٕ پَتہٕ یِم تہِ نیوٗمرل آسن، یِمن چھِ أسۍ وَنان، یِم چھِ یِوان الگ الگ پَرنہٕ۔ گۄڈٕنیٚتھ گژھِ یاد تھاوُن، اگر أسۍ یہِ کِتھ پٲٹھۍ پَرو، یعنی یَتھ چھُ اَسہِ پَرُن 5.75، 5.75 نہٕ کینٛہہ، 5.75۔ یا اَسہِ آسہِ شاباش، یہِ کیٛاہ گوٚو تیٚلہِ؟ گوٚو یہِ کیٛاہ سا گوٚو تیٚلہِ؟ یعنی 30.27، 30.27۔ گوٚو اَتھ یی نہٕ 27 پَرنہٕ کینٛہہ۔ یہِ چھُ اَسہِ تھاوُن یاد۔ 0.5 اینڈ 0.0۔ اگر یِم زٕ فرٛیکشن آسیو تۄہہِ وٕچھِنۍ، یِمن دۄن، یعنی یِم زٕ فرٛیکشن آسن وٕچھِنۍ، یِمو منٛز چھُ وَنُن، وَن سا کُس ہیوٗ چھُ بوٚڑ؟ 0.5 چھا بوٚڑ یا 0.05 چھا بوٚڑ؟ أسۍ چھِ کران کٲم، ییٚلہِ أسۍ سولوٗشن لیکھو، 0.5، بیٛاکھ کیٛاہ چھُ؟ 0.05۔ 0.5 کیٛاہ چھُ؟ 0.5 سُہ گٔے ڈیسِمل فرٛیکشن۔ 0.05 تہِ اگر وٕچھو، 0.05 تہِ گژھِ، یہِ گژھِ ڈیسِمل فرٛیکشن۔ گوٚو گۄڈٕ چھِ أسۍ یہِ اَنٛد کران کمپیئر، یعنی پویِنٛٹو ورٲے یُس چھُ۔ اگر پویِنٛٹو ورٲے آسہِ اَتھ، یُس تہِ یِم ہول نمبر سایڈِ آسہِ، یُس یِمن منٛز بوٚڑ آسہِ، سُے گوٚو بوٚڑ۔ اگر نہٕ وۄنۍ یہِ آسہِ کینٛہہ، گوٚو تیٚلہِ چھِ أسۍ تران، یعنی پویِنٛٹہٕ پتہٕ ترو یور۔ یُس یہِ لیفٹ ہینڈ سایڈَس منٛز، یعنی گۄڈٕنیُکُے ڈِجِٹ آسہِ، أکہِ یِم چھِ أسۍ کران کمپیئر۔ اگر تُہۍ یہِ فرٛیکشن وٕچھِو، یَتھ چھُ 5۔ اگر تُہۍ یہِ فرٛیکشن وٕچھِو، یَتھ چھُ 0۔ وۄنۍ لیکھو أسۍ، since 5 is greater than 0، 5 ہسا چھُ ییٚمہِ 0 کھۄتہٕ بوٚڑ۔ سو تیٚلہِ کیٛاہ چھُ؟ أسۍ وَنو 0.5 is greater than 0.05۔ یعنی یہِ 5 ہسا چھُ ییٚمہِ 0 نِش بوٚڑ۔ اگر وۄنۍ ییٚتٮ۪تھ تہِ آسن نہٕ برابر، گوٚو تیٚلہِ چھِ أسۍ کران سیکنڈ ڈِجِٹ اَمہِ پتہٕ کران کنسِڈر۔ گوٚو گۄڈٕ چھِ أسۍ کران، یَتھ آسیو تۄہہِ پتہ، اوترٕ آسیو تۄہہِ یاد روٗدمُت، یَتھ چھِ أسۍ وَنان ٹٮ۪نتھ، 1/10، 1/10۔ گوٚو گۄڈٕ چھِ أسۍ کران 1/10 پانہٕ ؤنۍ کمپیئر، اَمہِ پتہٕ گوٚو 1/100 پانہٕ ؤنۍ کمپیئر، گوٚو تَمہِ پتہٕ گوٚو 1/1000۔ یعنی گۄڈٕ چھِ أسۍ کران ٹٮ۪نتھ، اَمہِ پتہٕ کیٛاہ سا گوٚو ہنڈرڈتھ، ہنڈرڈتھ پتہٕ گوٚو، اَمہِ پتہٕ گوٚو تھاوزنڈتھ۔ یا چھُ بیٛاکھ 0.7 اور 0.5۔ یِتھَے کٔنۍ لیکھو أسۍ 0.7، 0.5۔ 0 تہٕ 0، یہِ گوٚو ہیوٗ۔ اَمہِ پَتہٕ تَرو أسۍ یَتھ اَسہِ یہِ پویِنٛٹ ترٛوومُت چھُ۔ گوٚو پویِنٛٹَن یِمَن تَرو أسۍ یَتھ، یُس یہِ 1/10 پٮ۪ٹھ أسۍ یِوان چھُ، یعنی ٹٮ۪نتھ جایہِ یُس یِوان چھُ، یِم زٕ کَرو أسۍ پانہٕ ؤنۍ کَمپیئر۔ أکِس چھُ یعنی ٹٮ۪نتھ جایہِ 7، بیٚکِس چھُ ٹٮ۪نتھ جایہِ 5۔ گوٚو أسۍ لیکھو سِنس گوٚو 7 is greater than 5۔ 7 ہسا چھُ 5 کھۄتہٕ بوٚڑ۔ 7 چھُ 5 کھۄتہٕ بوٚڑ۔ So 0.7 is greater than 0.5۔ 0.7 ہسا گوٚو تیٚلہِ 0.5 کھۄتہٕ بوٚڑ۔ یعنی وۄنۍ آسیو تۄہہِ آمُت سمجھ کہِ اگر ہسا ڈیسِمل فریکشن آسہِ، گوٚو ڈیسِمل فریکشنس چھِ أسۍ گۄڈٕ کران کٲم، گۄڈٕ چھِ أسۍ وٕچھان اَتھ ہول نمبر پارٹ، یعنی یُس سُہ پوینٹ نِمَتھ آسہِ، لیفٹ سایڈ آسہِ۔ اگر پوینٹ لیفٹ سایڈ أسۍ کرو، ہول نمبر پارٹ وٕچھو، ہول نمبر پارٹس منٛز یُس بوٚڑ آسہِ، تیٚلہِ گٔے سُے فریکشن بوٚڑ۔ وۄنۍ اگر نہٕ ہول نمبر اوس اَتھ کِہیٖنۍ، یہِ اوس 0 پوینٹ سے سمتھنگ، گوٚو تیٚلہِ چھِ أسۍ کران کٲم، گۄڈٕ چھِ أسۍ کران 1 ٹینتھ چھِ أسۍ پانہٕ ؤنۍ کران کمپیئر، یعنی ٹینتھس پلیسس پٮ۪ٹھ، یعنی 0، یعنی ییٚتٮ۪تھ پوینٹ چھُ، گوٚو پوینٹ پَتَے یُس یہِ چھِ وۄنۍ ڈِجِٹ، یِم زٕ چھِ أسۍ پانہٕ ؤنۍ کران کمپیئر۔ اگر یِم زٕ تہِ ٲسۍ برابر، گوٚو تیٚلہِ کرو نیکسٹ۔ اگر تِم زٕ تہِ ٲسۍ برابر، گوٚو تیٚلہِ چھِ أسۍ کران نیکسٹ۔ یِتھَے کٔنۍ چھُ، یِتھ پٲٹھۍ چھُ یِوان وٕچھنہٕ کہِ یُس ہسا یہِ فریکشن اَتٮ۪تھ چھُ، یُس ہسا یہِ فریکشن اَتٮ۪تھ چھُ، یِمو منٛز کُس چھُ بوٚڑ۔ یِتھَے کٔنۍ اگر أسۍ نِمو فورتھ پارٹ نِمو، 1.37 اور 1.49۔ یِتھَے پٲٹھۍ کَرو أسۍ 1.37 اور 1.49۔ گوٚو ییٚتہِ تہِ چھُ اَسہِ وٕچھُن۔ گوٚو گۄڈٕ کَرو أسۍ یہِ ہول نمبر پارٹ یُس چھُ اَتھ لیفٹ ہینڈ سایڈَس منٛز، 1 تہٕ 1، ییٚتٮ۪تھ چھُ یِوان برابر۔ اَمہِ پَتہٕ کیٛاہ سا اَسہِ ترٛوومُت پوینٹ، یَتھ چھِ أسۍ وَنان، یہِ گوٚو ڈیسِمل پوینٹ۔ یعنی تَرو ہسا أسۍ نِم ڈیسِمل پوینٹ یَپٲرۍ۔ یُس گۄڈٕنیُک ڈِجِٹ، یَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے ٹینتھ پلیس۔ گوٚو کران چھِ أسۍ، یعنی ٹینتھ پلیس کران پانہٕ ؤنۍ کمپیئر۔ یَتھ چھُ ٹینتھ پلیسَس پٮ۪ٹھ 3، یَتھ چھُ ٹینتھ پلیسَس پٮ۪ٹھ 4۔ وۄنۍ لیکھو أسۍ سِنس 4 is greater than 3، یعنی 4 ہسا چھُ 3 کھۄتہٕ بوٚڑ۔ ییٚلہِ 4 3 کھۄتہٕ بوٚڑ چھُ، سو گوٚو تیٚلہِ کیٛاہ چھُ؟ 1.49 is greater than 1.37۔ 1.49، یہِ ہسا چھُ 1.37 کھۄتہٕ بوٚڑ۔ گوٚو یِتھ کٔنۍ آسیو تۄہہِ آمُت سمجھ کہِ یِم ہسا ڈیسِمل فریکشن چھِ، یِم ڈیسِمل فریکشن کِتھ پٲٹھۍ چھِ کمپیئر یِوان کرنہٕ، تہٕ یِم ہسا ڈیسِمل فریکشن، یِمن منٛز کِتھ پٲٹھۍ وَنو أسۍ کہِ کُس ہیوٗ چھُ لۄکُٹ تہٕ کُس ہیوٗ چھُ بوٚڑ۔ اَمہِ پَتہٕ گوٚو question number 2، express as rupees using the decimal. Using decimals. یعنی ڈیسِمل ہُنٛد استعمال کٔرِتھ چھُ اَسہِ ایکسپریس کَرُن ایز رُپیٖز۔ اگر تُہۍ رۄپیہِ وٕچھِو، گوٚو a rupee is composed of 100 paise۔ گوٚو أکِس رۄپیہِ منٛز چھِ کٔژ آسان؟ اَتھ منٛز چھِ 100 پونٛسہٕ آسان۔ وۄنۍ اگر پونٛسہٕ آسہِ آسان کنوٲرٹ کَرٕنۍ کَتھ منٛز؟ رۄپیہِ منٛز۔ گوٚو تیٚلہِ چھِ اَتھ آسان کَرُن 100 ڈِوایڈ۔ فار ایگزامپل، نیم چھُ لیوٗکھمُت فٔسٹ پارٹ، 7 paise۔ 7 paise گوٚو 7 پونٛسہٕ۔ 7 پونٛسہٕ ییٚلہِ کنوٲرٹ آسہِ کَرُن، یعنی رۄپیہِ منٛز، گۄڈٕ چھِ أسۍ وٕچھان، اگر ہسا 1 رُپی نِمو أسۍ، اگر 1 رۄپَے نِمو، اَتھ أکِس رۄپیہِ منٛز کٔژ پونٛسہٕ چھِ آسان؟ گوٚو أکِس رۄپیہِ منٛز چھُ آسان 100 پونٛسہٕ، 100 paise۔ 100 paise constitutes یا constitute a rupee۔ 100 پونٛسہٕ ہسا چھِ بناوان أکِس رۄپیہِ۔ گوٚو تیٚلہِ اگر یعنی پونٛسہٕ آسان اَسہِ کَرٕنۍ کنوٲرٹ، یِم آسان رۄپیَن منٛز کَرٕنۍ کنوٲرٹ، گوٚو تیٚلہِ کیٛاہ چھِ أسۍ کَران کٲم؟ تیٚلہِ چھِ أسۍ کَران یَتھ کَران ڈِوایڈ 100۔ فار ایگزامپل سولوٗشن، أسۍ لیکھو 7 paise is equal to، یہِ ہسا گوٚو برابر 7 ڈِوایڈ باے 100، یعنی rupee 7 divide by 100، 7 divide by 100۔ وۄنۍ اگر تُہۍ وٕچھِو یہِ 7، شاباش، ڈِوایڈ باے 100، ییٚتہِ چھِ اَسہِ تھاوُن یاد، یہِ 7 ڈِوایڈ باے 100۔ ییٚلہِ یہِ آسہِ اَسہِ کَرُن کنوٲرٹ، یعنی یہِ چھُ کیٛاہ، یَتھ وَنو أسۍ، یہِ ہسا گٔے پراپر فریکشن۔ گوٚو یہِ پراپر فریکشن چھِ أسۍ کران وۄنۍ کنوٲرٹ کَتھ منٛز؟ یعنی ڈیسِمل فریکشنس منٛز۔ أسۍ چھِ کران کٲم، یہِ لیکھون 7 یِتھے کٔنۍ۔ ییٚتہِ چھِ 7 کیٛاہ چھُ؟ نیوٗمریٹر۔ گوٚو نیوٗمریٹر لیکھو أسۍ یِتھے کٔنۍ ؤسِتھ۔ اَمہِ پتہٕ کیٛاہ چھُ؟ 100، 100 ہسا گوٚو ڈِنامنیٹر۔ یعنی ڈِنامِنیٹرس منٛز ییٖتۍ زیٖرو آسن، گوٚو تیٖتۍ پتہٕ چھُ کھسان ہیٚرِ پویِنٛٹ۔ اگر وٕچھو أسۍ، یعنی ڈِنامِنیٹرس منٛز چھِ کٔژ زیٖرو؟ زٕ زیٖرو۔ گوٚو دۄیہِ پتہٕ ہسا کھسہِ 1، گوٚو یَتھ چھُنہٕ بیٚیہِ کِہیٖنۍ ڈِجِٹ، ییٚلہِ نہٕ کِہیٖنۍ آسہِ تیٚلہِ گوٚو 0۔ چلو، پتہٕ کھسہِ پویِنٛٹ، یورٕ گوٚو 0 پویِنٛٹ، گوٚو یہِ گوٚو 0.07۔ یعنی ییٖتۍ زیٖرو ہسا کَتھ منٛز آسان؟ وٕچھ، ڈِنامِنیٹرس منٛز ییٖتۍ زیٖرو آسان، گوٚو تیٖتۍ پتہٕ چھُ کھسان پویِنٛٹ۔ یہِ گژھِ تھاوُن یاد۔ 7 ڈِوایڈ باے 100، گوٚو 100 چھُ یَتھ ڈِوایڈ، چوٗنٛکہِ 100س منٛز چھِ زٕ زیٖرو، اس لیے ہسا کھسہِ یَتھ کٔژِ پتہٕ؟ یعنی 2، یعنی دۄیہِ پتہٕ کھسہِ یَتھ پویِنٛٹ۔ اکھ گوٚو 7 پننُے، گوٚو بیٚیہِ ترٛاوو زیٖرو اکھ، گٔے نِم زٕ۔ ییٚلہِ نہٕ کِہیٖنۍ آسہِ، یعنی 7 یوت چھُ اَتہِ، 7 پتہٕ گوٚو 0، یعنی دوٚیِم ڈِجِٹ، اَمہِ پتہٕ کھسہِ پویِنٛٹ۔ یورٕ چھِ یِوان یَتھ left hand side, whole number parts منٛز چھُس نہٕ کِہیٖنۍ، گوٚو اَتھ منٛز تہِ گوٚو 0۔ وۄنۍ اگر تۄہہِ بیٛاکھ طریٖقہٕ، بیٛاکھ طریٖقہٕ گوٚو أسۍ کَرو ڈِوایڈ، یعنی 7س کَرو ڈِوایڈ أسۍ 100 سۭتۍ، أکِس پٲٹھۍ۔ گوٚو 100 اِنٹوٗ 0 گوٚو 0، 7س والو 0 تہٕ گوٚو 7، یورٕ کھالو پویِنٛٹ أسۍ، یورٕ کیٛاہ ووت؟ 0، گوٚو 70۔ وۄنۍ اگر 70 تہِ أسۍ وٕچھو، 70س منٛز چھُ، یعنی 100 چھُ بوٚڑ، 100 چھُ ڈِوایزر، یہِ چھُ بوٚڑ، 70 چھُ لۄکُٹ، گوٚو بیٚیہِ گژھِ 0 سُہ۔ 100 اِنٹوٗ 0 گوٚو 0۔ 70 ووت یِتھَے کٔنۍ، یورٕ چھُ اَسہِ پویِنٛٹ کھولمُت، یورٕ گوٚو 0۔ گوٚو 100 7 زا گوٚو 700۔ مۄکلیو۔ یہِ درٛاو 0.07۔ گوٚو تۄہہِ چھُ یاد تھاوُن، یعنی ڈِنامِنیٹرس منٛز ییٖتۍ تہِ زیٖرو آسن، ییٖتۍ پتہٕ چھُ کھسان پویِنٛٹ۔ یا سیکنڈ پارٹ چھُ 7 رُپیٖز 7 پیسے۔ اگر یَتَتھ وٕچھو، ییٚتہِ چھُ 7 رُپیٖز، گوٚو 7 رۄپیہِ چھُ اورٕ، یِمَن سۭتۍ چھُنہٕ اَسہِ کَرُن کینٛہہ۔ 7 پیسے، اَسہِ چھِ پَتہ، یہِ گوٚو رُپیٖز 7۔ اَتھ کیٛاہ چھُ پٕلس؟ 7 پیسے۔ أسۍ لیکھو 7 پٕلس 7 پیسے، چھُو تۄہہِ پَتہ کیٛاہ چھُ اَتھ بَنان؟ 7 ڈِوایڈ باے 100۔ رُپی 7، اَتھ کَرو پٕلس رُپی 7 ڈِوایڈ باے 100۔ گوٚو آر 7 پٕلس 0.07۔ یہِ چھُس تۄہہِ، یہِ کوٚر وٕنی اَسہِ، یعنی 7 چھُ نیران برابر 0.007۔ وۄنۍ اگر أسۍ کَرو 7 پٕلس 0 گوٚو 7، گوٚو 7.07۔ رُپیٖز 7.07۔ اگر أسۍ وٕچھو، 7 رُپیٖز اینڈ 7 پیسے، سُہ گوٚو رُپیٖز 7.07۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسنو نۄم اَصٕل پٲٹھۍ کٔرمٕتۍ انڈرسٹینڈ نۄم کوسچن۔ اگر کانٛہہ تہِ کویری اَتھ مُتعلِق آسہِ، گوٚو تُہۍ ہیٚکِو مےٚ سۭتۍ کنٹیکٹ کٔرِتھ۔ اگر نہٕ کُنہِ جایہِ سمجھ یی کینٛہہ، یعنی میٲنِس نمبرس پٮ۪ٹھ، واٹس ایپ نمبر چھُو تۄہہِ پتہ، اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ کنٹیکٹ تہِ کٔرِتھ، یا ہیٚکِو کیٛاہ، یا ہیٚکِو واٹس ایپ تہِ کٔرِتھ کہِ اَسہِ آو نہٕ ییٚتٮ۪تھ سمجھ کینٛہہ، اَسہِ ہٲیِو بیٚیہِ۔ یِم یہِ لایک پارٹس چھِ، لایک پارٹس تَگنو تۄہہِ وۄنۍ پانَے کَرٕنۍ۔ بہٕ ہا سُے، یُس ہسا سم what نِمَن نِش آسہِ، یعنی ڈِفرنٹ۔ 235 پیسے۔ یعنی 235 پیسے گٔے 235 پونٛسہٕ۔ 235 پونٛسہٕ۔ أسۍ کَرو 235 پیسے۔ اَتھ چھِ اَسہِ بَناوُن rupees is equal to rupees 235 divide by 100۔ وۄنۍ ییٚلہِ یِم رۄپیہِ آسہِ بَناونہِ، یعنی ییٚلہِ ہسا پونٛسَن آسَن بَناوٕنۍ رۄپیہِ، گوٚو تیٚلہِ چھِ اَتھ کَرُن ڈِوایڈ 100، تِکیٛازِ أکِس رۄپیہِ منٛز چھِ آسان 100 پونٛسہٕ۔ وۄنۍ اگر یہِ وٕچھو، 235 پونٛسہٕ، گوٚو یا چھِ یہِ کَرٕنۍ کٲم، یا کَرو 200، یُس یہِ 235، 235، یہِ کَرو أسۍ ڈِوایڈ 100 سۭتۍ۔ گوٚو سُہ اَکھ طریٖقہٕ۔ یا چھُ بیٛاکھ طریٖقہٕ اَکھ، یُس مےٚ ووٚنمو، کہِ أسۍ چھِ وٕچھان، یہِ چھُ نیوٗمَریٹر، یہِ کیٛاہ چھُ؟ وۄنۍ کیٛاہ سا گوٚو ڈِنامِنیٹر؟ گوٚو اَتھ منٛز ییٖتۍ زیٖرو آسَن، گوٚو تیٖتۍ پَتہٕ چھُ ہیٚرِ کھسان پویِنٛٹ۔ اَسہِ چھُ 235 ڈِوایڈ باے 100۔ گوٚو ییٚلہِ 100س منٛز کٔژ زیٖرو چھِ؟ زٕ زیٖرو، گوٚو دۄیہِ پَتہٕ کھسہِ پویِنٛٹ۔ گوٚو أسۍ لیکھو is equal to rupees 235، یعنی یہِ 100، گوٚو یَتھ ہسا کھسہِ دۄیہِ پَتہٕ پویِنٛٹ۔ 1، 2، یعنی دۄیہِ ڈِجٹہٕ پَتہٕ۔ ییٖتۍ زیٖرو یورٕ آسان، گوٚو تیٖتۍ پَتہٕ چھِ ہیٚرِ کھسان پویِنٛٹ۔ گوٚو رُپیٖز 2.35۔ 2.35، یہِ گوٚو اَتھ answer. I hope you might have understood this exercise, these two questions of the exercise. تہٕ وۄنۍ یُس بیٛاکھ ویٖڈیو آسہِ، اِنشاء اللہ اَتھ مُتعلِق، اَتھ منٛز پَرو أسۍ یِم ہسا باقٕے وٕچھو اَتھ منٛز، یِم ہسا باقٕے کوسچن چھِ۔ اچھا، ٲسِم توٚتام اِجازت، خدا حافظ۔ تہٕ بیٚیہِ وَنہٕ بہٕ بیٚیہِ اَکھ لاسٹَس پٮ۪ٹھ، کہِ اگر نہٕ تۄہہِ کُنہِ جایہِ آسہِ سَمٕجھ یِوان کینٛہہ، تُہۍ ہیٚکِو مےٚ فون کٔرِتھ، وٹس ایپ کٔرِتھ، تہٕ I will be at your beck and call. ییٖتِس کالَس بیٛاکھ ویٖڈیو بَناوو أسۍ، اِنشاء اللہ، باقین کوسچن، تیٖتِس کالَس ٲسِم اِجازت، خدا حافظ۔